الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهدي الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا بين يدي الساعة من يطيع الله ورسوله فقد رشد ومن يعصي الله ورسوله فقد غوى أما بعد فأعوذ بالله فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أعوذ بالله السميع العليم من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبص منهما رجالا كثيرا رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما آمنت بالله صدق الله العظيم وقال النبي صلى الله عليه وسلم النكاح من سنتي فقد رغب عن سنتي فليس مني او كما قال عليه الصلاة والسلام بابرکت مسجدس مز شریک سپدن حقی کہ ونکس عبادت مز شامل نکاح بہرحال عبادت پہ مسلمان باقی عبادت کران پہ واضح یہ عبادت بہرحال عبادت مجرا بلکہ سم ونکس انجام دن تمہ حقیقت اس حقیقت خدا ذوالجلال اعلان کران کہ تاکہ محبوب علیہ الصلاۃ والسلام دنیا مز جائز تو حق یت عرش پہ سند اور زمینس پہ آو باضابطہ یہ حوالہ کرنے جناب رسول اللہ صلی اللہ علیہ وسلم تاکہ محبوب دنیا مز کم تہ ذرائع خواہشات و لحاظ اختیار کرنے یون تم ساری آن خدا ذوالجلال قبول کی لہٰذا چیلنج تھوان یم تہ ذرائع دنیا مز اختیار کرنے یون تم آن خدائس قبول کی بلکہ تھزو یہ کت یاد کہ تمو ست تمام دنیا امن امن درہم برہم اور پتہ آ مرن پتہ آل قابل قبول امیک مرتبہ گو سہ آگہ جہنم اس تہ کھانا ذریعہ اختیار کر امہ بغیر لہٰذا پہ اہس گڑ عربیس مز پن مگر لازم حق حق ادائی یہ پہ لازمن ام حقیقت نکاح حقیقت سمجھ عربیس مز کور آیات مختلف سورن من سورہ آل عمران عمران آیت سورہ نساء بیاکھ آیت سورہ احزاب بیاکھ آیت زن اس یہ بندن یا اس یہ مس مثبت تیار کرنا آو اور مسلمانن آو یہ حوالہ کرنے کہ یہ تہد خطر
جٲیِز یُس خۄدا تعالیٰ ہن پسنٛد کوٚر. لِہذا تُہۍ کٔرِو اَتھ پٮ۪ٹھ عمل, اَمہِ سۭتۍ روٗزِو تُہۍ دُنیاہَس منٛز امن امان اور آخرتس منٛز ٲسِو تُہۍ خۄداے ذوال جلالس نِش انعام یاب, تُہۍ ٲسِو کامیاب. لِہذا تَوے گژھو أسۍ یہِ تہِ سونٛچٕنۍ کہِ اِبتِداہَس منٛز گژھو گۄڈٕ أسۍ اَمِچ حقیٖقت گژھِ اَسہِ پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس سَمجھِنۍ کہِ خۄداے ذوال جلالن یُس یہِ اِنسان دُنیاہَس منٛز پٲدٕ کوٚر, تِہنٛدِ خٲطرٕ أمِس اِنسان سٕنٛدِ خٲطرٕ آو باضٲبطہٕ یہِ گژھِ یاد تھاوُن. اَتہِ پَزِ تۄہہِ یہِ تہِ تھاوُن یاد کہِ اِنسان پٲدٕ کَرُن اوس نہٕ خۄداے ذوال جلالَس کانٛہہ کھیل تماشا کینٛہہ, بٔلکہِ اَہنٛدِ أمِس اِنسان سٕنٛدِ خٲطرٕ پیوٚو خۄداے ذوال جلالَس یہِ زٔمیٖن یہِ ہسا یہِ زٔمیٖن پٲدٕ کَرُن, زٔمیٖنَس پَتہٕ آسمان پٲدٕ کَرُن اور یَتھ زٔمیٖنَس منٛز بے شُمار اَمہِ تِمَن چیٖزَن ہُنٛد وٲفِر مٮ۪قدارَس منٛز میسر تھاوُن یِم أمِس اِنسانَس ضروٗرت چھِ. أمِس چھُ ضروٗرت ہوہٕچ یا ٹَنہٕ واد یَتھ زٔمیٖنَس منٛز میسر تھاونہٕ, أمِس چھُ لایٹہِ ہُنٛد ضروٗرت. پروردِگارن کوٚر باضٲبطہٕ آسمانَس پٮ۪ٹھ بَجہِ لایٹہِ ہُنٛد اِنتِظام یَتھ کانٛہہ چارٕج چھُنہٕ کَران کینٛہہ یا ییٚمہِ سۭتۍ کانٛہہ شور وغیرہ ییٚمہِ سۭتۍ کانٛہہ مُتاثر گژھِ کینٛہہ. لِہذا چھُ خۄداے ذوال جلال فِکرِ تارن دَپان یہِ تھٲیزیو یاد کہِ اِنسان سٕنٛز زِندگی چھَنہٕ کانٛہہ کھیل تَماش کینٛہہ, تہٕ یہِ تہِ تھٲیزیو یاد یِم تُہۍ دٔپِو خۄداے ذوال جلالَس اوس یہِ ہسا یہِ اِنسان پٲدٕ کَرُن, پَتہٕ کیٛاہ کَرِ یہِ خۄداے ذوال جلال سٕنٛز عبادت, تہٕ پَتہٕ کیٛاہ ہُرِ تِہنٛدِس خۄدایتَس منٛز کینٛہہ, یہِ تھٲیزیو یاد تِہنٛدِس خۄدایتَس منٛز ہُرِ نہٕ کینٛہہ. یا دُنیاہَس منٛز کَرِ کانٛہہ اِنسان تَس سٕنٛز نافرمٲنی, تِہنٛدِس خۄدایتَس منٛز چھَنہِ نہٕ کینٛہہ. البتہ یُس زَن اہم یہِ مخلوٗق خۄداے ذوال جلالَن دُنیاہَس منٛز پٲدٕ کٔرۍ, تِمَن مخلوٗقَن منٛز چھُ آو یہِ مخلوٗق یہِ اِنسان پٲدٕ کَرنہٕ, یہِ آو اشرف المخلوٗقات. نَتہٕ تھٲیزیو یاد خۄدایَس چھُ بے شُمار تِم مخلوٗق, کینٛہہ مخلوٗق چھِ تِم, ملٲیِک چھِ تِم یِم خۄداے, کینٛہہ چھِ تِم یِم ذِکرَس منٛزٕے چھِ شٲمِل, کینٛہہ چھِ تِم یِم رُکوَن منٛزٕے, کینٛہہ چھِ تِم یِم قیامت کِس صُبحَس تانۍ سجدو پٮ۪ٹھٕے تھوٚد وۄتھان نہٕ کینٛہہ, بٔلکہِ چھُ حدیٖثَس منٛز یہِ تہِ آمُت جِنابِ رسول اللہ صلی اللہ علیہ وسلم فرمو یُس عرشَس أنٛدۍ أنٛدۍ یِم ملٲیِک چھِ طواف کَران, فرموُکھ یُس یعنی اَکہِ پھِرِ ملٲیِک طواف مۄکلایہِ کٔرِتھ قیامت کِس صُبحَس تانۍ یِژھ نہٕ دوٚیِم وٲرۍ کینٛہہ. لِہذا اَتہِ گژھو أسۍ یہِ چیٖز سَمجھِنۍ کہِ خۄداے ذوال جلالَن یُس یہِ اِنسان دُنیاہَس منٛز پٲدٕ کوٚر, یہِ اوس خۄداے ذوال جلالَس اَکھ عظیٖم کارنامہٕ اوس أمِس اِنسانَس دیُن اَنجام. سُہ گوٚو وَیِز کالہٕ رۄبُک لِل مَلایِکَتی اِنی جاعِلٌ فِی الْأَرْضِ خلیفہ, أمِس اوس یہِ اوس نایہِ بَنُن, أمِس اوس دُنیاہ اِنسانیتَس اَکھ یہِ عبادت تہٕ باقٕے چیٖز. نہ مَلٲیِک چھِ تِم یِمَن نہٕ نہ چھُ دُنیا بَساوُن, نہ چھَکھ ہَمساے گٔری, نہ چھَکھ معاملات, نہ چھُکھ رِشتہٕ دار, مگر یہِ اِنسان یُس خۄداے ذوال جلالَن اَشرف المخلوٗقات بَنوو, أمِس سۭتۍ چھِ خۄداے ذوال جلالَس اوس یہِ اَکھ عظیٖم مقصد اَکھ أمِس اِنسانَس نِش. مگر تیٚلہِ کہِ یہِ اِنسان گٔژھ تَتھ مقصدَس واتُن, سُہ مقصد گٔژھ أمِس فِکرِ تَرُن. تہٕ وارٕکار بہٕ اوسُس عرض کَران کہِ بے شُمار نعمژٕ کَرِ خۄداے ذوال جلالَن أمِس اِنسان سٕنٛدِ خٲطرٕ پٲدٕ. قۄرآن مجیٖد دَپان ٹاٹھِ محبوٗبہٕ لاتا تو سُہا, یِم ہٮ۪کَن نہٕ میٛانٮ۪ن تِمَن نعمژَن ہٮ۪کَن نہٕ یِم گٔنٛزرٲوِتھ کینٛہہ. البتہ اَکھ گٔے تِم نعمژٕ یِم أمِس زٔمیٖنَس منٛز چھِ, اَکھ گٔے تِم نعمژٕ یِم آسمانَن منٛز چھِ, مگر أمِس اِنسان یِمَن ساڑَن پانٛژَن تہٕ پانٛژَن فُٹَن ہُنٛد بَناونہٕ آو, اَتھ منٛز تہِ چھَنہٕ أمِس کَم نعمژٕ کینٛہہ. اَتھ منٛز چھِ أچھ, یہِ تہِ چھِ نعمت, نٔر یہِ تہِ چھِ نعمت, أمِس چھِ زنٛگ, یہِ تہِ چھِ نعمت. غرض اِنسان سُنٛد وجوٗد یُس چھُ یہِ چھُ نعمتٕے نعمت, بٔلکہِ اَتھ منٛز چھُ اَکھ یعنی گاش, وٕچھِو تُہۍ اِنسان سُنٛد کوتاہ چھُ یہِ عظیٖم نعمت, یِژھٕے نعمت بٔلکہِ یِژھے بیٚیہِ بَڑٕ کَر چھِ بٔڑ نعمت. سُہ گوٚو اِنسان سٕنٛدۍ خٲہِشات, کیٛازِ ہُتھ منٛز چھُ أمِس گاش, یہِ چھُس پَننہِ خٲطرٕ, بٔلکہِ یہِ دُنیا چھُ قایِم تہٕ دایِم کَمہِ سۭتۍ, اِنسانی خٲہِشاتو سۭتۍ. یِم خٲہِشات تھٲے خۄداے ذوال جلالَن مردَس تہِ تہٕ زَنہِ تہِ, مگر یہِ چھُ عظیٖم نعمت. تیٚلہِ چھُ یہِ عظیٖم نعمت ییٚلہِ یہِ چَنَلایز کَرنہٕ. چَنَلایز کیٛاہ گوٚو؟ ییٚلہِ یہِ تابہِ روزِ خۄداے سُہ خۄداے سٕنٛدِس, یہِ تھٲیزیو یاد. اگر یہِ برابر اَمہِ نِش ہَٹہِ تیٚلہِ گژھِ زانٕنۍ تِژھ کٕہٕنۍ تَبٲہی آسہِ نہٕ یۄس تَبٲہی اَمہِ سۭتۍ گژھِ, اور کٕہٕنۍ بُربٲدی آسہِ نہٕ یُس نہٕ اَمہِ سۭتۍ. اَکھ گوٚو آخرَتَس منٛز, نہ گۄڈٕ چھُ اَمیُک اَمن اَمان درہم گژھان کَتہِ؟ دُنیاہَس منٛز. لِہذا اوس بہٕ عرض کَران کہِ دُنیاہَس منٛز یُس وٕنکیٚنَس اِنسان چھُ دَپان ہے مےٚ کیٛاہ, یہِ ہسا گوٚو بیٛاکھ کَلدود کہِ وۄنۍ کَرٕ بہٕ خاندَر, پَتہٕ تھاوَن بہٕ خانٛدارٕنۍ, پَتہٕ زینہٕ مےٚ بَچہِ, پَتہٕ چھِ مےٚ بَچہِ رَچھٕنۍ. لِہذا مےٚ نَسا چھُنہٕ یوٗت کَلدود کینٛہہ.
دنیا مغربی دنیا اس انسانیت ڈول کورمت لہذا تمو وچھو تم تہ صورت حال کیا ونکس سہ یہ تم وچھو ہم جنس پرست یس عام کی انسان درندگی من تبدیل توے عالم اک لکھن دپان یہ انسان یہ ڈول کورمت یس حقیقت واتا کھین تمس پہ پنس پانس پہ سوچن کہ یہ کتن انسان دن ثن پہن من محتاج دپان اک انسان صبح وتان یہ لیب تل گوڑ کل کڑان امس وتن تھوک گوڑے یہ پلو لاگان یہ وچھ پلو یہ پلو پلو کم بنمت پلو بنمت انسان اخ انسان زمین پھٹمت کنسان اکس مالس تو دپان یہ گو معمولی ون امس پل ون بستر مز نیرن اور ام پہ نیران یہ باتھ روم گروہ کران دپان وچھتن یہ باتھ روم تم بنو ات باتھ رومس مز وچھن کتیا چیز ات مز وچھ ٹال ات مز وچھ یہ سا یہ کموڑ ات مز وچھ یہ آب تو وچھ آب کس پکن آب پکن نلک فٹر یہ نلک فٹر کتیا دپان یہ پھٹ نا زمینس کی یہ آو اکس مالس تو ماجہ نش ٹال کم بنائے یہ فلش کم بنو دپان یہ وچھن یوت یوت کی دپان پہ یہ چائے چون وچھتن یہ چائے کتہ آئی یہ آئی ان تم دکاندارس نش دکاندار کتہ آو یہ دکاندار آو اکس مالس تو ماجہ نش دپان یوت یوت کی یہ سڑکہ پکان امس تکلیف کر اچانک یہ یکدم کران روخ ہسپتال دپان یہ وچھن یم یہ امس یہ دماغن ڈول کورمت یہ دون دون گسان ہسپتال کیا تمس پتہ تک آئی ڈاکٹر پیار مجھے یور اچن بہ پن پان کمس ڈاکٹر دپان ٹو وچھن سو وچھن یہ ڈاکٹر کتہ آو یہ ڈاکٹر آو اکس مالس تو ماجہ پھٹ نا زمینس کی دپان اس انسان دپان ہے مے کیا ضرورت یہ وچھن یہ کتہان انسان ہن دہس محتاج اچھن کتھے زندگی من اچھن کتھے پتہ لمحاتن تو باقی چیزن من توے خدا تعالی دپان یاد تھزیو ات مس گوڑ تباہی تو دنیا مس تھی وچھو وائرس اس زن ایڈسک وائرس اس بٹ گو یمو سائنٹسٹو ات مس وچھ یہ وائرس کتہ تمو دوپ یہ وائرس لوگ اس تمن مردن نش یم ہم جنس پرست شکار گئی یہ لوگ اس تمن زنین نش یمو زنو زنین ست پن تعلقات جوڑت یمو نا دوپ ہے وہ کت بچہ ضرورت مرد کر مردس ست پن خواہشات پور زن کر زن ست پور دپان یہ وائرس لوگ اس اتی بلکہ وون تمو یہ تہ کہ اس لوگ یہ وائرس تمن مردن نش اگر تمن پن نکاح تہ مگر یمو پن مردو پن یعنی نکاح ترت گر یہ سا گر خاتون ست پن تعلقات جوڑ تک تہ لوب اس یہ وائرس یہ لوب اس تمن زنین نش تہ یہ وائرس یمو پن خاندار ترت لکن ست پن تعلقات جوڑ تک تہ لوب اس یہ وائرس تم یہ دنیا اخ تباہی یس انسانس بجائے یس تحقیق کرنا آو دپان یاد تھزیو ام بغیر بے شمار تباہی تم انسان سن نظر تل آمت کھین بلکہ تمو ون پہ دوپ ہے یہ لا علاج بمار ات ہک نا علاج ست کی یہ سا یھ وائرس تمو لوگ پہ دیوار یہ لوگوں کس مولوین یا کس دیندار کی دک اکوئی علاج دک دین پر چلیے ایڈس سے بچے یہ اخ بمار امہ بغیر اگر تم وچھو دنیا مز اکثر یم قتل گھن اگر تم وچھو تس پہ پیر یعنی پت کن یس بائک یا یل وچھو تھی کھانا شخص فلن شخص جائے آو شخص مارن فلن شخص آو قتل کرن ہے ات کیا بنیاد اس پولیسن سا کور تحقیق ات پت کن اس جناب یہ سا اس بہرا روی یہ سا اس اخ یہ سا یہ بد کردری ہند اس اخ معاملہ اس حل کور ات پتہ سا اس دپان بے شمار قتل عام گھن بنیاد کیا یہ یہی بہرا روی توے جناب رسول اللہ صلی اللہ علیہ وسلم چیلنج دون دپان یمہ بغیر یم تہ ذرائع اختیار دنیا مز کر بلکہ آو یوت یوت نہ کھین یہ تھزیو یاد یت نکاح سا ییز ترجیح دن کہ انسان دنیا مز یعنی پاد ژھنان امس تکلیف واتن دنیا مز یہ دپان مے گوش دنیا مز رپے آسن مگر یاد تھزیو یمس کرنسی دنیا مز اشرت کر یہ تیل یل امس دنیا مز رپے آس مگر مرن پتہ چھن رپے چلان مرن پتہ اس چیز چلان سہ گو ایمان رسول خدایو فرمو اس یہ ایمان فرمو ان نکاح نصف ایمان ایمان کیا یہ نکاح نصف ایمان وی کتنا راٹ کر ویس نصبی راٹ کر لہذا زنو نا یہ لکٹ چیز کی فرمو یہ امس مرد سہ نصب ایمان اگر راش تتس کریں صرف راش کریں کتہ نصبس تو بہرحال بہت عرض کریں سنت
یمچ بنیاد ترو حضرت آدم علیہ الصلوۃ والسلام اور آخرس پہ کور پیش جناب نبی محترم بلکہ تھزو یاد حدیث سے ثابت نبی محترم صلی اللہ علیہ وسلم فرمو کہ نکو یوت سو چیز اگر یہ مومن آس مسلمان یم دنوی یہ جوڑ آس یہ گھر آس مومن یم دنوی آسن یہ مرد تہ زن تہ یہ بس یہ مسلمان دنیا مز درامت تو مسلمان ہی آسک دنیا مز زندگی گزارم فرمو کہ نکاح روز تمہ براہ راست قیامت دہ قائم یہ چھین لگی لہٰذا تھزو یہ کتھ یاد توے فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو کہ مرد گھس کوشش کریں یہ کہ پان آس پون پھسکم واہی نارا بہرحال بہ سرز کران یت آیات تو یہ حقیقت حال تھی کہ نم آیات تشریح طلب مگر بدقسمتی اکثر بیشتر نمو سال بتو ختم کورمت یہ حفاظت یم سہ سور مکلومت نت حقیقت حال یم خطر گھس آس علحدہ اخ ٹائم یہ یہ انسان عبادت کر مسجد مز گھ ام سات کھین چنک کھانا انتظام کریں امس بحثیت گھن عبادت کرنے خطر لہذا گھس ام خطر مخصوص ٹائم آن بلکہ علماء لکھن یم دنوی دڑ یہ مرد تو یہ زن یم دنوی یم خاندان بنیاد تراؤنہ یم دنوی گھس ام سات موجود آن کیمن گھس اسلام دن اختیارات بین بین مردس پن اختیارات زن پن اختیارات یمن چھ بچار تم پی نتیجہ یہ نیران یم اخ سند معاملات مز مداخلت کرت اور گھرس مز فساد بنیاد سی مداخلت بن زن چھ پی مین اختیارات کیا یہ خاندار سند اختیارات نمان خاندارس چھ پی مین اختیارات کیا یہ زن ہند اختیارات نمان نتیجہ نیران فساد برپا گھن توے علماء لکھن کاش یم دنوی مرد تو زن یم گھس برہ کن اور یمن گھس پن پن اختیارات وضع کرنے یون اور تم اختیارات یم خدا ذل جلال پود کر خدا ذل جلال اہد خطر باضابطہ پن پن اختیارات وضع کرم تم گھس امت بوزن یون تاکہ یہ بنہ ہے یہ گھر خوشحال گھر یہ بنہ ہے یہ گھر امن امان گھر ات گھرس مل ہے راحت سکون یہ تھزو یاد دنیا مجھ کن چیز سکون تو راحت کی بلکہ سہ صرف جناب رسول اللہ صلی اللہ علیہ وسلم سنس تک اصولس مز اس تم انسانیت برہ کن تھو تو بہرحال ٹائم بڑھ تو بارس کران یم گھس دنوی آن تو مگر ٹائم چھ ابتدا مز آیا یم شروع گھن اکثر بیشتر پڑھان یم خطبس مز پڑھان تر مجھ الحمد للہ نحمد ونستعین ونستعین گھن یاد تھا ات بنیاد یہ کہ خدا ذل جلال دپان یاد تھزو چیلنجس سب ون حمد ازو میون یہ سا یہ بیان کر کیاز بس حمدس لائق تھی کرو تہ مز صفت تہ یہ ترہ نفر ترہن مز مختلف صفت یت صفت اڑس اخ تہ مز خدا سند فضل کرم سانس شکل کانس عقل کانس مسلہ حل کر خدا ذل جلال کورمت یہ سا عطا یہ صفت یا تہ مز کان ڈاکٹر تہ مز کان انجینئر تہذ ڈاکٹری تہذ انجینئری تہذ ات شکل کر ہا تعریف مگر یہ تہ پان کی بلکہ یہ کم سن تان یم سند یہ دن وول لہذا بے طریق پہ تم سندی تعریف کرش تو خدا تعالیٰ دپان تاج محبوب ہچن دبک تعریف پزو خدا ذل جلال سی کر اور کیاز انسان چھ یہ اہندس جسمس مزہ برت سہ مواد اگر یہ ہس کر امس برائی پنہ ذات مزے شروع گھن لہذا ازو خدا پناہ منگان پہ خدا تعالیٰ یعنی پن وحدانیت زبر یاد تھزو گواہی دیو کن ذات پاک حضرت وجود شروع کت پہ گھن تصوصب کت پہ قرآن مجھے کرن چھ نکاح پروردگار دپان میون کرو حمل کیاز کرو میون حمل بے شمار انسان چھ تم یم یت روی زمینس پہ بسان مگر زن چاروی بسان زن بسان تمن چھ چار تمن چھ یہ پاکیز زندگی میس توجہ چھو مے کن اج پہ تھی کیاز کرو خدا سن شکران تھی یوت چھو نا یت زمینس مز بسان بے شمار انسان بسان یت زمینس مز مگر خدا ذل حال یہ کہ تم چاروس ہت بنا تم اخ بنا کیاز تم اخ بنا توے ون آمت یاد تھزو چاروس ات چاروس آمت بیکار مگر انسانس نی بیکار کی تک بنیاد یہ کہ دپان چاروس پاخان کران یہ پتھ کن تراون یعنی یت گوہ ونان دپان اگر سہ یہ امس چاروس سم گوہ تہ نمو
یہ امس زمیندار انسانس بکار لگان ات قمت اہزن ارجن قمت اہندس گہس قمت یہ ور پانچ ساس دہ ساس ہوان ٹکر پہ ترا زمینس ام سو ات زمینس بنان کیا فصل دپان پیار تھو بےمانس ہوئی سن بیٹار توج قرآن مجید دپان بے شمار انسان دنیا من پسند مگر امس بےمانس ہمس پت گہس بیکار مگر بےمانس بیکار کی توج مے عرض کر یہ کہ خدا ذل جلال فکر کر دپان یاد تھی اگر ثمد شیے مے کن کر کرم پاکیز زندگی یہ سا عطا چے دتم جناب محمد عربی دتم یہ دتم یہ سرس مگر چے تگو یہ پرزن چے تگ ام سندگی پنہ پنہ زندگی مز یہ سا یہ رلو لہٰذا تمہ موجود کر شکران خدا کن توے خدا تعالیٰ دپان بی تہ گوہی جناب محمد عربی صلی اللہ علیہ وسلم گوڑ خدا سند بند پہ رسول ارسل ہو مے چکن سوزمت یہ دپ یہ پیغمبرا اس پہ اخ لچھ ثوس ساس پیغمبر نہ ارسل ہو یہ چانہ رحم رہنمائی خاطر ام سات نش چانہ ہدایت نجات بنیاد باقی یہ کیسا دنیا مت وقت تر مجھے نجات تو باقی باقی چیز تھی توے آو ون ثہ گوہی جناب محمد عربی صلی اللہ علیہ وسلم خدا سند بند پہ تسل رسول ارسل ہو بالحق بشیرا ونذیرا لہذا ام سے بشارت کیاز مگر انسانس جس چیز عطا کرنا آو سو گو ام سن اختیار وت آئے امس فراہم کرن امس آو مواد باضابطہ دن کیاز ات آو کلیئر کرن یمس سو ہدایت کر امس ہیک نہ کانہ گمراہ کرت یمس سو گمراہ کر تس ہیک نہ کانہ ہدایت کرت توے چھ اتھ بنیاد پہ علما لیکھن دپان حق چھ یہ کہ اس انسان دنیا مز پود کرنا آو یہ تھو یاد ات بنیاد یہ کہ اس یت مٹیریلس انسان پود کرنا آو سہ اس مز یہ کنی مز یت عید انسان یہ مز پود کرنا سہ اک مز تر مز اس کن سن لگ تو کن سڑک سہ اک البتہ اس کیمکل تر مز تر آو سہ پھل ہما فجورہا و تقواہا دپان یہ آو ہوئی تر ام پہ امس انسانس پانس اختیار دو وت مز کس کر اختیار یہ کر وت اختیار حاضر سپورٹ ملس زچ پچہ حضرت اللہ سن اور اگر ام یہ وت اختیار کر یہ اسفلس صافلین کس تک عظیم تک یا گچھیا گڑس مز ووت امس آس نا پتہ کی مگر ام آس گوڑے وت چن مز بدکری ہز وت غلط وت توے آو ون تہ نش کلیئر یہ سا وت انہ لکم ادو مبین ونی بدونی حض اثرات مستقیم یاد تھو حق تو حلحل نکاح ات پیرل بیا بدکری ات پیرل بیا حرام ذرائع لہذا دونوں چیز تھی پانس نش مگر شرط اختیار تہ تھی کس وت کرو دو مز اختیار تھی حلحل ذرائع کروا اختیار کن حرام ذرائع کرو اختیار ات بنیاد پہ مل تک سپورٹ اخس اسفلس صافلین کس تک انتہائی گڑس مز ووت پتہ آس نا بیاکھ آسنا تقویم کس تک عظیم مرحلس پہ خدا یت ون مقام محمود یت ون خدا تعالیٰ سن تک عظیم رضاس نش آس ووت یہ تمس پتہ کی مگر ون اس اختیار پانس کیاز اگر خدا کنس ان زور ات ہدایتس کن قیامت دہ چھ تیل جواز خدائس اکس ترائے جہنمس تو بیس ترائے دپس ہے یہ پھلن چھ یہ کن انوک مے تین ہے لہذا اختیار پانس توے آو ون یاد تھو تاکہ محبوب علیہ الصلوۃ والسلام ون دپک من یوت اللہ و رسول فقط رشد یہ شخص خدائس تو رسول خدا سن وت اختیار کر فقط رشد سہ چھ ہدایت وت وما یسیما اگر ون ام نش ثلک فإنه لا یزر الا نفسه ولا یزر اللہ شیئا یہ تھی یاد ثہ ہک نا خدائس کان نقصان واتن امکس پیدائشس مز یس تباہی چھ اسلام کس دورنس نش